یِم ہا بَران زیادٕ زیادٕ پَہَن۔ گوٚو نانہِ ییٚتہِ گژھِ لڑٲے، یِم بٔرۍ زیادٕ پنٛنِس منٛز پھٔلۍ۔ ییٚمہِ سٕنٛدِس منٛز چھِ واریاہ، یِم چھِ زیادَے بٔرمٕتۍ۔ نِہاز تُہۍ چھِ سایڈَس، میٛٲنۍ چھِ سایڈَس آسان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ تہٕ دوستو، آز چھِ اَسہِ گژھُن پارٹی کرنہِ۔ اَسہِ سۭتۍ چھِ دٲنِش بھائی، راسِک بھائی، بیٚیہِ چھُ عادل بھائی۔ برونٛہہ کُن چھُ زبردست مَزٕ یِنہٕ وول۔ تو پارٹی کیٛاہ کرن وٲلۍ چھِ، تۄہہِ تہِ لگیو برونٛہہ کُن پتہ کیٛاہ پارٹی کرو أسۍ۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تو let's start the video. تو یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ سکوٗل، ییٚتہِ اوس نہٕ اَسہِ بَنٲنی کُنہِ جایہِ آب، کیٛازِکہِ اَسہِ اوس ماز چھَلُن۔ تو فاینٔلی أسۍ آے یَتھ سکوٗلَس منٛز، یپٲرۍ چھِ جنٛگل تہِ، یہِ سکوٗل تہِ چھِ۔ تو اَسہِ چھَلو وۄنۍ ماز، ییٚتٮ۪تھ چھِ نَلکہٕ اَکھ تہِ زبردست۔ دٲنِش بھائی، دٲنِش بھائی، ماز چھُ فِٹ اَسہِ منٛز چھَلُن۔ ہینڈل چھُکھ مےٚ ہٮ۪تھ کرناوان، ہا؟ وٕچھِو نا۔ او، وٕچھِو نا۔ زبردست وٕچھِو۔ اچھا، زیادٕ وٕچھُن ما چھِ؟ نہ، نہ، نہ۔ راسِک صٲب چھُ، أمۍ چھُ تھوٚمُت ییٚتٮ۪تھ تیٲری، نار وار چھُن تھوٚمُت زٲلِتھ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ عادل بھائی، عادل بھائی کیٛاہ وَنان؟ عادل بھائی چھُ ختم گوٚمُت۔ راسِک بھائی، وۄنۍ کَمِچ ضروٗرت چھِ اَسہِ ییٚتہِ؟ تُہۍ کٔرِو کٲم، اَکھ أنِو کٔنۍ زیٖٹھ، بیٛاکھ أنِو روٚک۔ یہِ چھُ وٕچھناوان اَتھ یہِ روٚک کَتہِ بَنہِ یار؟ روٚک چھُ اورٕ یورٕ ژھانٛڈُن تَس۔ روٚک چھُ ژھانٛڈُن، ہا؟ نار چھُ أمۍ چمکومُت، تُہۍ ہیٚکِو وٕچھِتھ۔ فِٹ آیَس منٛز شِڑاکھ وِڑاکھ، ماز واز چھِ سۭتۍ سورُے کینٛہہ۔ لَگہِ برونٛہہ کُن پَتہ کیُتھ مَزٕ یی، تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ أمۍ سوٗزۍ اَسہِ تُجہِ ماز اَنہِ، یِمو چھُ کُنمُت زٮ۪و۔ چاروٲے سٕنٛز زٮ۪و أنۍمٕژ، تُہۍ ہیٚکِو وٕچھِتھ۔ چاروٲے سٕنٛز زٮ۪و۔ دَپان، یہِ چھِ وَنٛدَس منٛز آسان گرم۔ وَنٛدَس منٛز آسان گرم۔ وَنٛدَس منٛز چھِ اَتھ تہِ پٮ۪وان تُج بَناوٕنۍ، ہا؟ According to Rasik. ہاں؟ According to Rasik. According to Rasik, اَتھ چھِ پٮ۪وان وَنٛدَس منٛز، اَتھ چھا مَزٕ یِوان راسِک بھائی؟ واریاہ زیادٕ۔ مگر یہِ چھِ زٮ۪وٕ ماز۔ ژےٚ چھُے گۄڈٕنٮ۪تھ یہِ مَژھِ ماز تہِ اوٚنمُت۔ ہم چھِ ہَتَس زولمُت نار، ہو کیٛاہ چھُکھ زولمُت، ہَتَتھ ہٮ۪مو نار۔ تہٕ اَسہِ سوٗزِکھ روٚک اَننہِ، مطلب کاٹھ وغیرہ، ییٚمہِ سۭتۍ نار دَزِ اَصٕل پٲٹھۍ۔ یَپٲرۍ چھِ شیٖن تہِ تھوڑا، مےٚ بَنیو اَکھ، نِم تہِ اوٚن اَکھ۔ تہٕ وۄنۍ چھُ اَسہِ بیٚیہِ گارُن، واریاہ گژھِ بَنُن، نَتہٕ چَلہِ نہٕ کینٛہہ۔ جنٛگلَس چھُنہٕ یَپٲرۍ تیوٗت شیٖن کینٛہہ، بٔستی کُن چھُ زیادٕ۔ تو دوستو، تُہۍ ہیٚکِو وٕچھِتھ، یِمو ووٚنُکھ ژٕ کر تھپھ یار، وۄنۍ لوٚگُس بہٕ تھپھ کرنہِ۔ ماز چھِ اَسہِ ژَٹان وٕنکیٚنَس، وۄنۍ لَگہِ تھوڑا ٹایم، تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ ہَتھ پٮ۪ٹھ کیٛاہ تھپھ؟ تو دوستو، تُہۍ ہیٚکِو وٕچھِتھ، ژور تُجہِ لگایہِ اَسہِ۔ نار چھِ ہُپٲرۍ دَزان، سایڈَس تھوٚو اَسہِ نار چالوٗ، کیٛازِکہِ أتی چھِ اَسہِ وَلان تِنٛگل ہُپٲرۍ بۄن کُن، بۄن کُن۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، بیٛاکھ نفری، یہِ چھُ بیٛاکھ، یہِ چھُ وۄزلیومُت یار نار زٲلۍ زٲلۍ۔ یہِ گوٚو بیٛاکھ۔ شادی میں یہ گوٚو عبداللہ دیوانہ۔ کیٛاہ، کیٛاہ؟ بیگانہ شادی میں عبداللہ دیوانہ۔ تو تُہۍ ہیٚکِو وٕچھِتھ، دُہ کوٗتاہ چھُکھ یِمو کھولمُت۔ تُہۍ چھِ چلان فی الحال تیار۔ یِمو کوٚڑُکھ میون موبایل، اَتھ اوس دیُن تھوڑا واو چھِ اَتھ وَنان۔ واو اوس دیُن، یِمو کوٚڑُکھ میون موبایلُک کَوَر۔ تُہۍ ہیٚکِو وٕچھِتھ، ژٕ ہاو کَوَر یوکُن ہے۔ یَتھ پٮ۪ٹھ دَنٛد۔ پٔکِو، پٔکِو، مہ گٔے تیار بابا۔ کیٛاہ گٔے؟ مہ گٔے تیار۔ یِم چھِ وۄنۍ نیٖجا، یہِ چھُ وَنان، یِم گٔے تیار۔ مہ گٔے تیار۔ وٕچھ، ہاے، وٕچھ۔ ٹیسٹ چھِ۔ ٹیسٹ، اَما یہِ نیٖجا۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، اَکھ اَکھ تُج کٔر اَسہِ تیار، یِم لٔگۍ کھیٚنہِ، بہٕ تہِ کھٮ۪مہٕ، میٛٲنۍ تُج ہیٚکِو تُہۍ وٕچھِتھ۔ میٛٲنۍ چھِ کرٛہِنۍ سیاہ ہِش گٔمٕژ۔ اوہ، اوہ۔ ٹیسٹ چھُ اَتھ زبردست۔ دٔنِش بھائی۔ یَپٲرۍ وَلا، یَپٲرۍ۔ زبردست، زبردست۔ ٹیسٹ کیُتھ چھُ؟ زبردست، ہا؟ انبلیویبل۔ ژےٚ کیٛاہ؟ کیٛاہ چھُ ٹیسٹ؟ انبلیویبل۔ کیٛاہ کرنی کیٛاہ ہے وۄنۍ؟ أمِس وۄنۍ دَپَس کیٛاہ کرنی کیٛاہ؟ اے، رہا نہیں جاتا، تڑپ ہی ایسی ہے۔ کیٛاہ کٲم چھِ؟ سیٖکھ چھِ سورُے، أسۍ چھِ پٮ۪وان کَڑٕنۍ تہٕ۔ میون موبایلُک کَوَر کیٛاہ گوٚو اَتہِ؟ اَتھ کیٛاہ گوٚو کَوَرَس؟ یہِ چھِ 7، 8، یہِ چھِ تقریٖباً 10، 15، یَتھ تہِ 8، 10۔ مےٚ دوٚپُکھ، ژٕ چھُکھ بَران پھۄر ماز، مےٚ بَنوو چرٕب۔ یہِ بَرنووُکھ بِچور چرٕب۔ اورٕ تھٲیِو نار جٲری۔ یِمن چھِ اَسہِ تھوٚمُت نار جٲری، یُس تِنٛگُل اورٕ ہَڑا چھِ، تَتھ چھِ أسۍ یُکنُے یُکنُے پَکناوان وارٕ وارٕ۔ سُہ چھِ اَسہِ یِوان بٕتھِ ضوٚرَتھ۔ میٛٲنۍ تُج چھِ یہِ ہِش میٛٲنۍ۔ یہِ گٔے نِمہٕ سٕنٛز تُج۔ تہٕ یہِ تُج چھِ راسِک بھایِنۍ۔ یہِ بیٛاکھ ہِش تُج چھِ دٲنِش بھایِنۍ۔ مےٚ گوٚو ٹٮ۪نشن، میٛٲنۍ زنٛگ گٔے ہور۔ ضروٗر۔ یہِ چھِ پننی تُج کھٮ۪وان۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ تہِ چھِ پننی تُج کھٮ۪وان۔ یہِ مۄکلو کھٮ۪تھ، یہِ چھُ بُش، یہِ لوٚگ بیٛاکھ تُج بَرنہِ۔ یہِ ما بَران زیادٕ زیادٕ پانَس۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان یار؟ نہ سا، نہ، یہِ گوٚو، نہ، ییٚتہِ گژھِ لَڑٲے، یِم بٔرۍ زیادٕ پنٛنِس منٛز پھٔلۍ۔ یہِ چھِ تَوَے وَنان دٲنِش بھاے چھُ وَنان، بہٕ مانہٕ نہٕ کِہیٖنۍ۔ میٛٲنِس منٛز چھِ کَمٕے، وٕچھِو تُہۍ، ییٚمۍ سٕنٛدِس منٛز چھِ واریاہ، یِم چھِ زیادَے بٔرمٕتۍ۔ دٲنِش بھاے، ژٕ کیٛاہ چھُکھ یَژھان وَنُن؟ بہٕ وَنہٕ، ییٚمِس یوٗتاہ اَتھٕ پِلیو، تٔمِس سُہ۔ سُہ بٔرِو تیٖتیٛاہ، ہاں؟ تہٕ میٛٲنۍ تُہۍ شریٖف بِچٲر سایڈَس کُن، تُہۍ ہیٚکِو وٕچھِتھ۔ نِہاز تُج چھِ سایڈَس، میٛٲنۍ چھِ سایڈَس آسان۔ دٲنِش بھاے، اَسہِ بَنٲو أتھۍ پٮ۪ٹھ تُج، اَسہِ کۭژاہ میٚژ درٛاے؟ بِلکُل۔ واریاہ میٚژ درٛاے تُج بَناوان بَناوان۔ تو نۄم یہِ بِزنِس چھِ کَران، تِمَن کوٗتاہ آسہِ بِچارٮ۪ن تکلیٖف واتان۔ بِلکُل، تِمَن پَزِ ریسپیکٹ، لُکَن پَزِ ریسپیکٹ کَرُن تِمَن۔ پَتہٕ چھِ أسۍ تِمَن لاسٹَس دِوان 20 رۄپیہِ، تِم 20 رۄپیہِ تہِ چھِ تِمَن کَم۔ تِژھ پٲٹھۍ چھِ یِوان قدر، یِژھ پٲٹھۍ اِنسان یہِ سٹیپ تُلہِ پانہٕ۔ آز وٕچھِو تُہۍ یِمَن بِچارٮ۪ن کیٛاہ گوٚو۔ اَکھ چھُ یہِ، ہُہ چھُ گوٚمُت کرٛہُن زَن، ییٚمِس بَنہِ یِمَن رَمبہٕ کاژور۔ سیٹُک بِچور، تیار پھوٚپھ۔ یَتھ ما تہِ؟ روز ہیوٗ۔ گۄڈٕنٮ۪تھ مَتھ مےٚ یہِ، ہاے، ہاے، یہِ گوٚو نیٖرِتھ یار۔ کیٛاہ کران یہِ؟ نیٖرِتھ گژھان۔ بَرٕ کھسان، بَرٕ۔ تو دوستو، حالت چھِ پوٗرٕ خراب۔ تُجہِ مۄکلایہِ اَسہِ کھٮ۪تھ، لاسٹ یِم تُج چھِ بچیمٕژ، اکھ اکھ آیہِ اَسہِ لاسٹَس حصس۔ وٕچھِو أمِس کیٛاہ چھُ گوٚمُت، ژٕ کیٛاہ چھُکھ یَژھان وَنُن وۄنۍ؟ ختم حظ، ختم۔ اَتھ چھِنہ تیٖل سۭتۍ؟ آ، سیٖری کران۔ ہے، تیٖل چھُس نا سۭتۍ، ہے، کیٛاہ چھُ کران؟ کیٛاہ چھُ کران بِلیا؟ نہ، نہ، کھَچہِ۔ ژٕ وَن تہٕ اَمَے۔ یِم گٔے نارَس پٮ۪ٹھ جلدی تیار۔ چِرٕپ۔ تو دوستو، فاینلی مۄکلو اَسہِ تُج پارٹی تہِ کٔرِتھ۔ راسِک صٲب، کیُتھ مَزٕ آو؟ واریاہ زیادٕ۔ دٲنِش بھاے، کیُتھ مَزٕ آو؟ فینٹاسٹِک۔ ژٕ کیٛاہ چھُکھ وَنان، کیُتھ مَزٕ آو؟ حد کھۄتہٕ زیادٕ مَزٕ۔ تو تۄہہِ چھُو سانہِ طرفہٕ یِہوٚے میسیج، یِم پارٹی گژھن منٛزٕ منٛزٕ کَرٕنۍ، کیٛازِکہِ زِندگی پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ بروسہٕ۔ یور گژھِ یُن، ییٚتہِ گژھِ تُجہِ کھیٚنۍ۔ باقی ویٖڈیو کیُتھ آسیو لوٚگمُت، کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ ویٖڈیو چھُ کَرُن لایِک، کیٛاہ چھُ کَرُن؟ لایِک۔ شِیر۔ شِیر بیٚیہِ۔ فالو۔ بیٚیہِ۔ سبسکرایب۔ اللہ حافظ۔